غفارا۔ ہے، آز ہا چھےٚ شبِ قدر۔ اَدٕ چھے۔ ہے، أسۍ ہا کرو آز حلوٕ پارٹی یا کینٛہہ۔ حلوٕ؟ ہے، اہن اَدٕ کیٛاہ؟ اگر ژٕ میون مانکھ نا، رۄبہٕ سُنٛد قسم، ٲدۍ وٕچھ مےٚ کۄکٕر یپٲرۍ تی 5-6 کِلوٗ وٕچھ مےٚ سٲنِس ہمسایَس آنٛگنَس منٛز۔ أسۍ رَٹون سُہ شامَس ژھۄپہٕ کٔرِتھ۔ ہے، تہِ یو زہر باد۔ بَبَن آسہِ نہ ماز اوٚنمُت، کۄکَر ماز چھَو کھٮ۪وان آز کل۔ کُس ماز أنی؟ تِمَن آسہِ ہے بٮ۪مٲرۍ آسان۔ سِنۍ پاو أنی سۄ۔ أسۍ اَنو کۄکَر، سۄ گٔے میٛٲنۍ کٲم۔ ہے، اَہَن، سۄ گٔے میٛٲنۍ کٲم۔ ہے، بیٚیہِ نارٕ ترٛٹھ ژٕ تہِ۔ آز ہا چھُ کم بٔڑۍ دۄہ چلان، آز پَزِ ژوٗر کَرٕنۍ، بَبَن آسہِ ماز اوٚنمُت۔ ہے، گُلیا، کۄکَر مٲرِس واتہٕ بٕے یوت۔ تَتہِ پیٚیی پھل لٔج، پھل لٔج گژھی۔ گُلیا، اَسہِ چھِنہ رۄپیَس 200 نفع۔ ہے، بیٚیہِ آو ترٛٹھ۔ کۄکَر پوٗژ بَنہِ مُفتٕے۔ ہے، آز ہا چھِ بٔڑۍ دۄہ چلان۔ کیٛاہ شورا چھُو ییٚتہِ لوگمُت، ہو؟ ہے، شور نہ کِہیٖنۍ، ہے، کیٛاہ ماز تہٕ کوتاہ اوٚنُتھ؟ ہے، روز یوکُن۔ تۄہہِ کُس ماز اوٚنُتھ ژےٚ اورٕ؟ ہے، پیٚیا ماز، ترٛٹھ پیٚیا ماز، ہا اَنَے بہٕ۔ ہے، بوز، ہے، اوترٕ کوتاہ ماز اَنیٛاو مےٚ؟ ہے، مازَس 1.5 کِلوٗ اَنے۔ ہے، کَتہِ اَنیٛاو؟ پَتہ ژےٚ چھُے نہٕ یادٕے، ژےٚ چھُے واتان أکِس مٔنٛڈِس سۭتۍ کھٮ۪کھ ژٕ 1 کِلوٗ ماز۔ ژےٚ کَتہِ چھُے یاد یہِ؟ بہٕ ٹھٔہر، بہٕ وَنہٕ أمِس مرژٕوانٛگنَس۔ ہے، کیٛاہ وَنَکھ أمِس مرژٕوانٛگَن پِپنہِ؟ أمۍ ییٚلہِ مازَس 2 کِلوٗ کھٮ۪وان چھُ دَنٛگَس، بیٚیہِ چھُنہٕ تَران فِکرِ، یِہوٚے مرژٕوانٛگَن پِپنہِ ہِوۍ چھُ یہِ پَتہٕ روزان۔ ہے، وَن ژٕ، وَن مےٚ کوٗتاہ ماز اَنیٛاو اوترٕ؟ 1 کِلوٗ برابر۔ ہے، بوز، ووٚنمو آز، بوز کَتھ۔ بوٗزتھو؟ ہے، ووٚنمو آز، یَتھ حظ چھِ وَنان شبِ قدر۔ سبحان اللہ، سبحان اللہ۔ ہے، بہٕ اَنو تۄہہِ یوٗتاہ تۄہہِ سیُن لَگیو نا تیوٗتاہ۔ ہاں۔ مگر یہِ شب حظ چھُ کَرُن، یہِ حظ چھُ ساسو رٮ۪تو کھۄتہٕ بہتر۔ اَدٕ تیٚلہِ وَنو رٮ۪تو منٛز رٮ۪تھ کُسٕے جان، شوٗبوُن ماہِ رمضان۔ آے لگے، آے لگے۔ تیٚلہِ وَنو بیٛاکھ رٔٹِو تۄہہِ۔ شبِ قدر ہا چھِ کَمہِ شبہٕ، نوٗرِ رحمت وَسان یَپٲرۍ۔ ہے، بوزٕ، بوزٕ۔ روٚف ووٚف چھُ کَرُن گوٚو الگ، مگر یہِ راتھ چھُ شب کَرُن راتَس۔ یَتھ منٛز نہ چھُنہٕ یہِ روٚف ووٚف گٮ۪وُن وٮ۪وُن چلان کینٛہہ۔ یَتھ حظ چھُ شب کَرُن، اللہ تعالیٰ ہَس چھُ منٛگُن۔ اگر حظ ژٕ وَنان چھُکھ فی الحال یہِ شبِ قدر چھےٚ بٔڑ اَکھ رحمتٕچ راتھ، یَتھ ماہِ رمضان کِس رٮ۪تَس کیٛازِ دِژٕتھ ژےٚ سحرَس لورِ تہٕ نِیَتھ تُل تہٕ تھاونٲیِتھ أسۍ روزدار؟ اَدٕ کیٛاہ، ژےٚ کیٛازِ ییٚتہِ اَسہِ فاقہٕ؟ کیٛاہ نا؟ أسۍ ہے دۄہَس ٲسۍ نہٕ کِہیٖنۍ کھٮ۪وان۔ ہے، بوز، ہے، بیکل شُرٮ۪و، ہے، بوٗزِو کَتھ۔ بوٗزتھو، مسجد منٛز ہا چھُ شب راتس کرُن، ادٕ کرِ اللہ تعالیٰ سانٮ۪ن گۄناہن ہے، معاف۔ ٹِنگا، ٹِنگا۔ ہے، ٹِنگا، وۄنۍ چھٔلِو بُتھ۔ اچھا، تھاو بُتھ۔ نہ، نہ، بہٕ نہ چھَلَے توٚتام بُتھ۔ بَبہٕ ییٚلہِ اَنہِ ماز مےٚ برونٛہہ کَنہِ، ماز اَنہِ یورٕ تیٚلہِ۔ ہے، وۄتھٕ پھٕٹے یی یارٕ، پھٹہٕ وانٛگنا، نہ۔ پھٕٹے یی یارٕ، صرف چھی ماز، ماز۔ یہِ ماز۔ ہے، مرژٕوانٛگن پِپنہِ۔ ہے، بابا، ہے، بابا، پرٛاز ہیٚکہِ ژٕ پَتہٕ قسم۔ یہِ ماز نہ ہیوٚو۔ کۄکُر، تیٚلہِ اَنَن بہٕ کۄکُر۔ ہے، بوز۔ کَتہِ اَنَن؟ یہِ ماز نہ وَسہِ نہٕ سۭتۍ۔ ہے، یہِ کیٛاہ یہِ فرق؟ ہے، وۄتھ ژھَلہٕ بُتھ۔ أسۍ گژھو کۄکُر۔ أسۍ گژھو کۄکُر۔ نیٖرِو، نیٖرِو، چھٔلِو بُتھ، نیٖرِو۔ ہاے، مازَس کیٛاہ اوس مَزٕ اوس مَزٕ۔ آے، شیٚکہِ سا آسہِ بَب گوٚمُت مسجد منٛز، شیٚکہِ۔ پَتہٕ ترٛاوٕ کَپَر، ہے، شیٚکہِ، مول آسہِ پَکان۔ اوہ، اوہ۔ اے، یورٕ ہا کوٚرُن دود۔ مےٚ ہا کھیوٚو ذرا زیادٕ۔ بٔلۍ ہا وَنیٛامَس یوٗتاہ ناتان۔ وٲے، وٲے۔ اے، مرژٕوانٛگن پِپنہِ۔ اے، وَتہِ أمِس اَنہِ کٲشُر تِلہٕ پھوٚر، یہِ مہ دِ یورٕ۔ اے، تیٖل اَن تہٕ۔ اے، نیر اَن سُہ تیٖل۔ اے، مےٚ کٔرٕن پانَس دگ کھۄر ڈنٛڈِس۔ اے۔ اے، بہٕ گگرایا چھےٚ یٔڈ گژھان۔ اے، گٔیا فالٕچ ژوٚرے کھیوٚتھ، گٔژھی نہٕ اَتھ کیٛاہ گٔژھی؟ او، جہازا چھِ یٔڈ منٛز پھیران۔ اے، دِو نیٚنٛدٕر کرنہٕ۔ اوے، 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 اوے۔ تھاو پھُٹ کھنٛڈ، ترٛےٚ ٹاس اَتھ یٔڈ پھُٹ کھنٛڈ۔ او، زَن حظ چھُ ہیلی کاپٹر وۄتھان ایئرپورٹ پٮ۪ٹھٕ۔ نیٚنٛدٕر۔ اے، موٗدُس۔ ہو، مۄنٛڈٕ کَٹو۔ ہو، مۄنٛڈٕ کَٹو۔ ہو، تُہۍ کیٛاہ بیٖٹھۍ مےٚ شۄنٛگِتھ، مۄنٛڈٕ کَٹو؟ ہو، وۄتھو تھوٚد، مۄنٛڈٕ کَٹو۔ ہو، وۄتھو تھوٚد، تۄہہِ ہے ماز۔ بابا، مےٚ چھوٚل بُتھ، مےٚ چھوٚل بُتھ۔ کَتہِ چھِ ژےٚ شۄنٛگِتھ؟ مےٚ پٔر نٮ۪ماز، نٮ۪ماز تہِ پٔرٕم۔ ہے، کَتہِ وۄتھٕ شاباس، وۄتھٕ ماجی۔ ییٚتہِ چھُنہ بُتھ چھٔلِتھ۔ ہے، وۄتھٕ ماجی۔ وۄتھٕ۔ ہے، وۄتھٕ، وۄتھٕ ماجی۔ تۄہہِ ووٚنوٕ شاباس، یہِ چھےٚ ساسو رٮ۪تو کھۄتہٕ بہتر یہِ۔ ہے، خبر ہے یہِ مرژٕوانٛگُن کوٚت گوٚو؟ یہِ مرژٕوانٛگُن کوٚت گوٚو؟ ہے، وۄتھٕ تھوٚد مرژٕوانٛگُن۔ ہے، ژےٚ ماز کِلوٗ کھیوٚو ڈنٛگس۔ وۄتھٕ تھوٚد مرژٕوانٛگُن۔ وۄتھٕ تھوٚد مرژٕوانٛگُن۔ ہے، دَپا۔ ہے، یہِ ساسو رٮ۪تو کھۄتہٕ بہتر چھےٚ یہِ راتھ۔ ہے، چھٔلِو بُتھ جلدی پَہَن۔ ہے، یِمَن دِمہٕ بہٕ آز شۄنٛگنہٕ۔ ہے، یِمَن پھٹہٕ وانٛگنَن، یِمَے ماز ترٛکھا کھیوٚو، یِمَن تھاوٕ بہٕ یہِ میٹِنٛگ ویٹِنٛگ ؤٹِتھ، یِم گژھن نہٕ شۄنٛگٕنۍ تہِ آز کینٛہہ۔ ہے، یِمَے ماز ترٛکھا کھیوٚو، یِم گژھن صُبحَس فرض گٔژھِتھ گژھن یِم شۄنٛگٕنۍ۔ یِمَن دِمہٕ بہٕ شۄنٛگنہٕ، یِمَن ہا تھاوٕ بہٕ یہِ میٹِنٛگ ویٹِنٛگ ؤٹِتھ۔ یِمَن چھا پَتہ، یہِ راتھ چھِ اَتہِ ساسو ؤرِیو کھۄتہٕ، ساسو رٮ۪تو کھۄتہٕ بہتریٖن یہِ راتھ۔ پھٹہٕ وانٛگَن ماز ترٛکھا کھیوٚوکھ۔ السلام علیکم دوستو، بیٚیہِ اَکہِ پھِرِ چھِ أسۍ یِوان تُہٕنٛدِس یَتھ ویٖڈیوَس منٛز۔ میٛانہِ طرفہٕ چھو تۄہہِ تمام دوستَن سلام، میٛٲنۍ سلام کٔرۍزیو قبوٗل۔ تۄہہِ چھو پَتہ زِ اَسہِ بَنوو یَتھ ماہِ صیام کِس مطلب شبِ قدرِ پٮ۪ٹھ یہِ ویٖڈیو تُہٕنٛدِ خٲطرٕ، زِ تۄہہِ چھو پَتہ زِ وٕنکٮ۪ن چھِ أسۍ، کیٛاہ پَتہ چھِ برونٛٹھَس یا ماہِ صیامَس منٛز آسوا زِندٕ نہ آسوا، کۭتیٛاہ سٲنۍ بٲے ٲسۍ وٕنیُک تام، وٕنکٮ۪ن چھِنہٕ کِہیٖنۍ۔ أڑۍ چھِ، أڑۍ چھِیی نہٕ۔ السلام علیکم، میٲنۍ سلام وٲتِن تمامن یارن، دوستن، ماجن، بیٚنٮ۪ن، یِم مسلمان بٲے اَسہِ یہِ چینل وٕچھان چھِ۔ تِکیازِ بہٕ چھُس تۄہہِ اکثر ونان، تِکیازِ یُس اَسہِ فی الحال یہِ ویٖڈیو کلپس بنوو، یہِ بنوو اَسہِ شارٹ ویٖڈیو کلپس اکھ شبِ قدرِ پٮ۪ٹھ۔ اللہ تعالیٰ ہن چھِ اَتھ شبِ قدرِ ییٖژاہ بٔڑ فضیلت دِژمٕژ، تِکیازِ اگر اکھ مسلمان اتھ دِلہٕ تہٕ لولہٕ سان اتھ پالہِ، رب العالمین چھِ دپان، تٔمۍ سٕنٛدۍ گۄناہ چھُس بہٕ سٲری معاف کران۔ بہٕ چھُس تمامن مسلمان باین یہِ مسیج سوزان، تِکیازِ یتھ شبِ قدرِ پٮ۪ٹھ چھِ انشاءاللہ سٲری مسلمان چھِ روزدار۔ یتھ شبِ قدرِ پٮ۪ٹھ گژھِ انسان تیوٗتاہ لول برُن، تِکیازِ خبر اللہ تعالیٰ ہن ما آسہِ اسہِ ہِوٮ۪ن گۄناہ گارن گۄناہن ہُنٛد توبہٕ ییٚتھۍ پٮ۪ٹھ تھوٚومُت، توبہٕ قبوٗل تھوٚومُت کرنُک۔ تہٕ باقٕے وسلام۔ سانہِ طرفہٕ چھےٚ گُزٲرِش زِ یہِ چھِ اَسہِ پَنُن غرض۔ وۄنۍ کٔرۍزیو لایِک، شِیر، سبسکرایب تہٕ کومنٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس سارنٕے بیٚنٮ۪ن باین گُزٲرِش کران کہِ تِم کرن سانہِ چینلہِ سبسکرایب، لایِک، شِیر تہٕ کومنٹ۔ کومنٹ۔ اَتھ کٔرِو ساروی کھۄتہٕ زیادٕ مدد۔ پوٗرٕ سپورٹ کٔرۍزیو۔ یَتھ سانہِ چینلہِ ناو چھُ کشمیٖری آرمی۔